السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کِتھ کٔنۍ ژھُنُکھ أکِس کورِ مٲلِس واو، ییٚمِس بیٚنہِ ہُنٛد چھُ آمُت قتل کرنہٕ؟ یہِ ٲس روزان خان صاحب بڈگام۔ کِتھ کٔنۍ چھُ یہِ واقعہ پیش آمُت؟ گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ۔ پُلیٖس تہِ چھُ انویسٹیگیشن کران، تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویڈیو کلپ، اَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کتھ۔ اگر کوئی ساری سٹوری بولنے والا ہے تو میرے ساتھ آئے، گاڑی میں بیٹھے۔ دو تین بندے۔ ابھی ہم آرام سے پہلے بات سنو نا صاحب۔ بھائی، اس کو، باپ کو، اس کو۔ بات سنو، بات سنو صاحب کیا بولتے ہیں، پھر آپ کرو۔ جی سر، جی سر۔ اس وقوعے میں جو بھی ساری سٹوری ہے، ابھی کسی کو میں فون پر ہی لگا ہوں، کبھی کسی سے پوچھ رہا ہوں، ابھی ان کو جو سٹوری پتا ہوگی کسی نہ کسی سے۔ آپ تین چار بندے میرے ساتھ سائیڈ پر بیٹھتے ہیں ہم کہیں، مجھے سٹوری سناؤ کہ حقیقت میں کیا ہے، رات کا کیا ہے، کون اس میں، اگر آپ کو لگتا ہے کوئی ڈائریکٹ بندہ انوالو ہے، اس کو تو ہم گھسیٹ کے لائیں گے، تو مسئلہ ہی نہیں، یہ تو ہمارا جاب ہے۔ ٹھیک ہے۔ اس میں کوئی دو رائے نہیں ہے نا۔ دیکھو، ابھی حادثے کو کتنا ٹائم ہوا ہے؟ لگ بھگ سر، کل 3 بجے۔ نہیں، نہیں، رات کو 3 بجے۔ دیکھو، یہاں پر جو روڈ شوڈ ہے، ایسا کوئی رات کو 3 بجے تو یہاں ایکسیڈنٹ تو ہوگا نہیں، یہ تو کامن سینس ہے۔ یہ کامن سینس ہے۔ اب اس میں سٹوری کیا ہے، ہم مل جل کے اس کو دیکھیں گے، لیکن ابھی آپ ہم سے مخاطب نہیں ہوئے، ملاقات نہیں ہوئی، ہوتا ہے نا، 3 گھنٹے نہیں ہوئے سٹوری لگنے کے بعد، ٹھیک ہے، اس کے بعد آپ بولنا کہ بھائی کام ہوا کہ نہیں ہوا۔ اس لیے آپ سے گزارش ہے، تین بندے آ جاؤ، ہم اسی کہیں، نمبردار کا گھر کہاں ہے؟ ہاں، ہاں، ہم تین چار بندے بیٹھتے ہیں ادھر، آپ مجھے سٹوری سناؤ، اس کے پیچھے کون بندہ انوالو ہے، تو ہم اپنے کام پہ لگیں، ٹھیک ہے؟ آ جاؤ، تین چار آدمی جو یہ جانتے ہیں کہ سٹوری کیا ہے، ٹھیک ہے؟ تو روڈ کھولو، یہ ٹورسٹ روڈ ہے، کھولو، ٹھیک ہے؟ ہم پیش پیش، ہم دن رات پیش پیش ہیں، ٹھیک ہے؟ یہ لاسٹ سٹیج پر ہوتا ہے بیٹا، یہ لاسٹ۔ ییٚلہِ نہٕ کاروٲیی گژھِ پتہٕ بِہِو تُہۍ سایڈس منٛز۔ چلو۔ سکوٗل چھُو تۄہہِ گژھُن۔ بِہِو سایڈس منٛز۔ الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ناظرین محترم، آپ میرے پیچھے اس وقت عوام کی ایک بہت بڑی تعداد دیکھ سکتے ہیں۔ دل کو دہلانے والا ایک واقعہ ابھی ابھی رات کے وقت میں ایک دل کو دہلانے والا واقعہ پیش آیا ہے چک شیرا کے کچھی پورن گاؤں میں۔ آپ کو بتاتے چلیں، ویڈیو کو زیادہ سے زیادہ شیئر کیجیے اور جموں کشمیر پولیس SHO Khan صاحب جو ظہور صاحب ہے، ان کو میں ریکویسٹ کر رہا ہوں ہاتھ جوڑ کے، آپ فی الفور اس معاملے میں جو ہے مداخلت کیجیے اور جو ایکیوزڈ ہے، جو اس میں ملوث افراد ہے، جو فرار ہے اس وقت، یہ دل کو دہلانے والے واقعہ۔ میں اس وقت لائیو مناظر آپ کو کچھی پورن، چک شیرا، تحصیل خان صاحب، جو خان صاحب کے بالکل قریبی ایک گاؤں ہے، وہاں سے میں آپ کو لائیو تصاویر دکھا رہا ہوں۔ آپ میرے پیچھے، آپ کیمرہ مین کو بتا رہا ہوں، ریکویسٹ کر رہا ہوں، آپ دکھائیے، پورا یہاں دکھائیے۔ انہوں نے، عوام اس وقت کافی غصے میں ہے، پورا روڈ انہوں نے بلاک کیا ہے۔ میں جموں کشمیر پولیس، خاص کر SHO جو کہ ہمارے اسٹیشن ہاؤس آفیسر ہے ظہور صاحب، ان کو میں ریکویسٹ کر رہا ہوں ہاتھ جوڑ کے، آپ فی الفور کیجیے، کچھ نہ کچھ کیجیے۔ جو ایکیوزڈ ہے، جو افراد، جو اس وقت اس میں ملوث بندہ ہے، جو کہ فرار ہے، یہ جو ہے ہمارے ساتھ یہ حاجی صاحب، ان کی بیٹی کی جان چلی گئی ہے۔ آپ ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ ان بیچارے کی بیٹی کی جان چلی گئی ہے۔ مسئلہ رات کو کیا ہوا، میں آپ کو پورا بتانے کی کوشش کروں گا۔ میں بات کر رہا ہوں گا انہی سے آپ کی، مگر بہٕ چھُس جموں کشمیر پولیس، خاص کر SHO Khan صٲب، ظہور صٲب، واریاہ آنسٹ آفیسر چھُ، تِمن چھُس بہٕ اتھٕ زٕ گٔنڈِتھ وٕنکیٚس ریکویسٹ کران۔ اکھ زندگی حظ گٔے، اکھ جوان زندگی گٔے۔ تُہۍ کٔرِو حظ، یتھ منٛز حظ چھُ وٕنکیٚس عوام یوٗتاہ طیشس منٛز، ییٚتٮ۪تھ ہیٚکہِ کینٛہہ تہِ گٔژھِتھ، کیازِ روڈ آو، مین روڈ یُس دودھ پتھری ٹوٗرسٹ روڈ چھُ، سُہ چھُ کوٚرمُت عوامن ییٚتٮ۪تھ بلاک۔ بلاک کیازِ چھُ کوٚرمُت، بہٕ بوزناو تۄہہِ پوٗرٕ واقعہ بوزناو، مگر ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ ظہور صٲبس چھُس اکھ ریکویسٹ کران کہِ فی الفور کٔرِو حظ، یُس حظ یتھ منٛز افراد چھُ وٕنکیٚس، اکھ بچی ہٮ۪تھ، نابالغ بچی ہٮ۪تھ چھُ سُہ وٕنکیٚس فرار۔ بیٚیہِ حظ کوٚر تٔمۍ اکھ قتل، اکھ لڑکی، تٔمِس یۄس لڑکی تٔمۍ فرار چھِ کٔرمٕژ تٔمۍ چرسی انسانن، تٔمی ژھُن تٔمۍ سٕنٛز موج قتل تہِ کٔرِتھ، یۄس أمۍ سٕنٛز لاش وٕنکیٚس ڈیڈ باڈی ڈسٹرکٹ ہاسپٹل بڈگٲمِس منٛز چھِ۔ یہِ چھُ تٔمِس بِچارِ، یہِ چھُ تٔمِس اکھ بِچار، اکھ فادر صٲب چھُ وٕنکیٚس أسۍ بوزناو، یہِ چھُ اوسمُت چشمہِ دیٖد گواہ پننہِ کورِ ہُنٛد۔ کیٛاہ حظ مسلہٕ گوٚو؟ تۄہہِ کیٛاہ چھُ ناو؟ ناو کیٛاہ چھُ؟ خضر محمد۔ کیٛاہ مسلہٕ کیٛاہ گوٚو؟ پوٗرٕ پٲٹھۍ ؤنِو۔ ییٚتہِ تہِ ٲس یَتھ کٔدلَس نِش گٲڑۍ کھڑا۔ کھڑا۔ مےٚ کوٚر کورِ آلو، دوٚپُن، ہے، یوٗرۍ نیرو۔ مےٚ دوٚپ، کیٛازِ؟ دوٚپُن، "یِتھ پٲٹھۍ ژٔج اقصیٰ۔" أسۍ وٲتۍ اوٚتَتھ، أمۍ زٲج لایِٹ۔ اَتھ منٛز وُچھ مےٚ اَکھ نفر، کرٛہِنۍ سِکارفوٗ۔ أمۍ زٲج لایِٹ۔ یہِ روٗز گاڑِ بُتھِ، دوٚپنَس، "ہے، ژٕ وَسہٕ بۄن۔" أمۍ مون نہٕ کینٛہہ، أمۍ ژھٕنۍ گاڑِ تَل یہِ تہٕ وٲژ ہوٚتھ تِتھَے پٲٹھۍ یہِ۔ اچھا۔ اَتہِ گٔے أمِس دٔچھُن کُن گٲڑۍ، پھسے أمِس، اَتہِ آیہِ أمۍ رِوٲرٕس کھٲجنَس پٮ۪ٹھ، یور کھوٚتُس بیٚیہِ واپَس پٮ۪ٹھ۔ اوہ ہو، استغفر اللہ۔ مےٚ دِژ کرٛٮ۪کھ، ہا خۄدایو، ییٚتہِ آیہِ یہِ رحمان بٹ آو چکشیرُک۔ اچھا۔ یِم آیہِ اَتہِ پٮ۪ٹھٕ روتلہِ، دوٚپُکھ، اَسہِ دوٚپُکھ، یہِ ہسا یہِ چکہِ قدوٗسَس منٛز گوٚمُت۔ یورٕ آو مےٚ بَچہٕ۔ دوٚپُن، کوٚت گوٚو؟ سُہ ژوٚل اوٗرۍ ہیوٚرُے، دۄدٕ پتھرِ روڈَس۔ یہِ گُزریٛا موقعس پٮ۪ٹھ أتھی، یہِ تُہۍ ٲسوا موقعس پننہِ أچھو وٕچھان؟ گُزرے برابر ججگام نِش۔ ججگام نِش۔ اچھا، تۄہہِ کَریو کوٗشِش أسۍ نِمو آ، کَتھٕ کَرِ أمۍ، دوٚپُن، مےٚ بخشہِ زِ۔ اچھا، یہِ اوس یہِ اَتھ منٛز یہِ تُہٕنٛز یہِ أمۍ سٕنٛز بٔچی چھِ، تُہٕنٛز بٔچی۔ سۄ ٲسا وِلِنٛگ، سۄ درٛایا پانہٕ یِنہٕ کِنہٕ أمۍ کوٚر أمِس زبردستی أمِس بٔچی؟ یہِ یُس یہِ سکارپیو وول۔ سۄ چھَنہٕ پَتہٕے اَسہِ۔ یِم کٔژ نفر ٲسۍ اَتھ منٛز؟ تٔمۍ ترٛٲو معموٗلی لایِٹ، مگر اوس اَکھ نفر۔ اَکھ نفر گوٚو تۄہہِ نظرِ۔ اَکھ۔ تہٕ بٔچی، سۄ گُزریٛا تُہٕنٛز بٔچی؟ سۄ گُزرے یورٕ وَسوُنٕے ججگام۔ تُہٕنٛز کیٛاہ مانٛگ وٕنکیٚس؟ أسۍ چھِ دَپان، سٲنۍ مانٛگ چھےٚ وٕنکیٚس، اَتھ گژھِ خان صٲبُن پُلیٖس اِنصاف اَسہِ دیُن۔ اچھا۔ خاص کر چھِ تِمنٕے تانۍ آسان۔ بِلکُل، بِلکُل، بِلکُل۔ یہِ لٔڑکہٕ چھُ وٕچھُن، یہِ چھُ تہٕ چھُ کَتیُک۔ گُزٲرِش کران، اَسہِ خٲطرٕ کٔرِو اِنصاف۔ یہِ چھُ یَتھ پبلِکَس خٲطرٕ، یہِ چھُنہٕ خضر محمدَس خٲطرٕ کینٛہہ۔ یہِ چھُ سٲرسٕے پبلِکَس خٲطرٕ اَسہِ، سٲری چھِ ماجہِ بیٚنہِ وٲلۍ۔ یہِ چھُ سٲرسٕے پبلِکَس خٲطرٕ، أسۍ چھِ علاقہٕ منٛگان اِنصاف دِیِو اَسہِ۔ کیٛازِ پگاہ گوٚژھ نہٕ یُتھ وٲرۍساتھ واتُن بیٚیہِ کٲنٛسہِ سۭتۍ۔ یہِ چھُنہٕ خضر محمدٕے یوت کوٗر کینٛہہ، یہِ چھِ سٲنۍ تہِ کوٗر۔ أسۍ تہِ چھِ کورِ مٲلی۔ أسۍ چھِ گُزٲرِش کران سٲرسٕے ایڈمِنسٹریشنس، اَسہِ دِیِو اِنصاف، سٲنِس علاقس دِیِو اِنصاف۔ بیٚیہِ کٔرِو یِم مُلزِم سٲری پیش، مہربٲنی تہٕ مہربٲنی کٔرِتھ تُرنت کاروٲیی کٔرِو اَتھ۔ وٕچھ حظ، بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ کَران SHO Khan صٲب، ظہوٗر صٲبَس چھُس بہٕ وٕنکیٚس رِکویسٹ کَران اَتھ زٕ گٔنٛڈِتھ۔ تُہۍ وٕچھِو ییٚتِکۍ حالات کیٛاہ چھِ، یِم چھِ حال۔ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت، بیٚیہِ ییٚمۍ تہِ أمۍ سُنٛد قتل چھُ کوٚرمُت، سُہ گژھِ جلد از جلد یُن گرفتار کرنہٕ۔ قیامت چھِ گژھان مٲلِس ماجہِ جوان کوٗر، جوان نیٚچوٗ واتناوان واتناوان۔ مگر تُہنٛزِ اَکہِ غلطی سۭتۍ، چاہے کٲنٛسہِ ہٕنٛدِ سۭتۍ ایٚکسِڈنٹ گژھِ یا یِتھ کٔنۍ یی کانٛہہ بے رحمی سان قتل کرنہٕ، مٲلِس ماجہِ چھُنہٕ وٲنٛسہِ وادن پتہٕ یہِ دود ژلان دِلہٕ منٛز کینٛہہ۔ اللہ تعالیٰ کٔرِن أمِس بیٚنہِ جنت الفردوس عطا، خصوٗصاً دِنَس مٲلِس ماجہِ صبر۔ اَمہِ کھۄتہٕ کیٛاہ بوٚڑ مُصیٖبت چھِ أکِس کورِ مٲلِس خٲطرٕ؟ مَرُن چھُ پرٛٮ۪تھ کٲنٛسہِ، کُلُّ نفسٍ ذائقۃ الموت۔ مگر یِتھ کٔنۍ یِم اِنسان قتل کران چھِ قرآنَس منٛز تہِ، ییٚمۍ اکھ اِنسان قتل کٔر، تٔمۍ کٔر پوٗرٕ اِنسٲنیت قتل۔ دۄہ کھۄتہٕ دۄہ چھِ تِم تِم مُصیٖبت پٮ۪وان وٕچھِنۍ، اِنسان چھُ شرمسار گژھان۔ کتہِ ژلہِ أمۍ سٕنٛدِس مٲلِس، أمۍ سٕنٛدِس ماجہِ تا دورِ قیامت تام یہِ دود دِلہٕ منٛز؟ خصوٗصاً کٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سٲری سورہ مبارکہ فاتحہ۔ بیٚیہِ اگر دُنیاہَس منٛز کانٛہہ سہو خطا آسٮ۪س گوٚمُت، تَتھ تہِ کٔرِنَس اللہ تعالیٰ درگُزر۔ باقٕے چھُ اللہ حافظ۔